ٹاٹھیو بچو، السلام علیکم۔ راتھ پوٚر اَسہِ سٔتمہِ جمٲژ ہُنٛد سبق پٲٹھۍ کیوٚم۔ آز پرو أسۍ اَتھ بیٚیہِ ہن۔ ریشم صنعت گٔے گۄڈٕ چیٖنَس منٛز شروٗع۔ تِم تہِ ٲسۍ تُلہٕ پٲٹھۍ کیٚمۍ رچھان۔ تُلہٕ پٲٹھۍ کیٚمۍ چھِ أکِس ؤرِیَس منٛز 9 تُلہٕ پٲٹھۍ کیٚمٮ۪ن ہُنٛد اَکُے پوٗر کڑان۔ پٲٹھۍ کیٚمٮ۪ن ہٕنٛز زُریٲژ چھِ أکِس ؤرِیَس منٛز زٕ ترٛےٚ پوٗر کڑان۔ تُلہٕ پٲٹھۍ کیٚمۍ سُنٛد ریشم چھُ باقی ریشمو نِش سٮ۪ٹھاہ جان آسان۔ گوٚو، یُس ییٚتہِ کٔشیٖرِ منٛز چھُ تُلہٕ پٲٹھۍ کیوٚم، تٔمۍ سُنٛد ریشم چھُ سٮ۪ٹھاہ جان آسان۔ اَوَے چھِ کٔشیٖرِ منٛز سرکٲرۍ تہٕ غٲر سرکٲرۍ تُلہٕ کُلۍ نرسری لاگنہٕ آمژٕ۔ تُلہٕ کُلۍ نوٚوراونہٕ خٲطرٕ چھُ کٔشیٖرِ ہُنٛد آب و ہوا سٮ۪ٹھاہ جان۔ سرکارن چھِ تُلہٕ کُلۍ ژٹنس پٮ۪ٹھ پابنٛدی لٲجمٕژ۔ کٲنٛسہِ زن آسہِ پننِس زٔمیٖنس منٛز تہِ تُلہٕ کُل، تس چھُنہٕ سُہ ژٹنس اجازت، تِکیازِ ریشم صنعتس پٮ۪ٹھ چھُ ساسہٕ بٔدٮ۪ن لوٗکن ہُنٛد اوزکہٕ پکان تہٕ تُلہٕ کُلۍ چھِ اَمچی بُنیاد۔ تُلہٕ کُلٮ۪ن رٲچھ راوَٹھ کرنہٕ خٲطرٕ تہٕ کُلہُم پٲٹھۍ ریشم صنعتس ترقی دِنہٕ باپتھ نٔوۍ طریٖقہٕ تہٕ نوِ وَتہٕ ژھارنہٕ خٲطرٕ چھِ سٲنِس ریاستس منٛز اکھ اختیار وول محکمہٕ کٲم کران۔ پٲٹھۍ کیٚمۍ رچھن وٲلِس چھِ کِرم کش ونان۔ کِرم کش چھُ سٮ۪ٹھاہ محنت کران۔ بچو، وۄنۍ لیکھو أسۍ اَمِکۍ سوال جواب آز۔ اَتھ ٲس اَسہِ راتھ أڑ ہن پٔرمٕژ تہٕ وۄنۍ پَرو أسۍ اَمِکۍ سوال جواب۔ جواب چھُ، پٲٹھۍ کیوٚم کَمہِ پنہٕ سۭتۍ چھُ پانَس أنٛدۍ أنٛدۍ گۄژ وَنان؟ جواب گوٚو، پٲٹھۍ کیٚمۍ سٕنٛز لال چھِ ہوٚکھِتھ نرم تہٕ نوزُک پنہٕ دال بنان۔ دَپان، یُس ہسا پٲٹھۍ کیوٚم، یہِ پوٚر اَسہِ راتھ تہِ، أمِس چھِ ٲسہٕ منٛز لال نیران، سُہ چھُ ہۄکھان، پَتہٕ چھُ أتھۍ بنان نرم پنہٕ دال۔ اَمہِ پنہٕ سۭتۍ چھُ پٲٹھۍ کیوٚم پانَس أنٛدۍ أنٛدۍ گۄژ وَنان۔ دوٚیِم سوال گوٚو، پٲٹھۍ کیٚمٮ۪ن ہُنٛد خوراک کیٛاہ چھُ؟ اَسہِ پوٚر راتھ تہِ یہِ، وٕنکیٚنَس تہِ ٲسۍ أسۍ یی پَران، یُس تُلہٕ پَن چھُ، سُہ ہسا چھُ پٲٹھۍ کیٚمٮ۪ن ہُنٛد خوراک، کھٮ۪ن چٮ۪ن، غذا۔ ترٛیٚیِم سوال گوٚو، گۄژِ منٛز نیٖرِتھ کٔژَن دۄہَن چھُ پونٛپُر زِنٛدٕ روزان؟ گۄژِ منٛز نیٖرِتھ چھُ یہِ صرف 2 یا 3 دۄہَن زِنٛدٕ روزان۔ تُلہٕ کُلۍ ژٹنَس پٮ۪ٹھ کیٛازِ چھُ سرکارَن ٹھاکھ لوگمُت؟ جواب گوٚو، تِکیٛازِ تُلہٕ پَن چھُ پٲٹھۍ کیٚمٮ۪ن ہُنٛد غذا تہٕ بیٚیہِ چھُ اَتھ ریشم صنعتس پٮ۪ٹھ ساسہٕ بٔدٮ۪ن لوٗکَن ہُنٛد اوزکہٕ پکان، رِزق پکان۔ تِم چھِ یہِ کٲم کران، اَتٮ۪تھ چھِ رۄپیہِ 10 زینان تہٕ تُلہٕ کُلۍ چھِ اَمہِ صنعت ہٕنٛز بُنیاد۔ پوٗنٛژِم سوال گوٚو، پٲٹھۍ پنَس کم کم چیٖز چھِ یِوان ووننہٕ؟ راتھ تہِ پوٚر اَسہِ بچو۔ پٲٹھۍ پنَس چھِ شِلوار، قمیٖض، ٹوپہِ، رُمال، شال، کلہٕ وَلُن، دوتہِ، ڈورِ تہٕ مہرنٮ۪ن ہٕنٛدِ خٲطرٕ سوٗٹ بیترِ ووننہٕ یِوان۔ بیٚیہِ پَرٕ بہٕ اَکہِ لَٹہِ یِم سوال جواب۔ پٲٹھۍ کیوٚم کَمہِ پنہٕ سۭتۍ چھُ پانَس أنٛدۍ أنٛدۍ گۄژ ییران؟ پٲٹھۍ کیٚمۍ سٕنٛز لال چھِ ہوٚکھِتھ نرم تہٕ نوزُک پنہٕ داو بنان۔ اَمہِ پنہٕ سۭتۍ چھُ پٲٹھۍ کیوٚم پانَس أنٛدۍ أنٛدۍ گۄژ وَنان۔ پٲٹھۍ کیٚمٮ۪ن ہُنٛد خوراک کیٛاہ چھُ؟ تُلہٕ پَن چھُ پٲٹھۍ کیٚمٮ۪ن ہُنٛد خوراک۔ گۄژِ منٛز نیٖرِتھ کٔژَن دۄہَن چھُ پونٛپُر زِنٛدٕ روزان؟ گۄژِ منٛز نیٖرِتھ چھُ یہِ صرف 2 یا 3 دۄہَن زِنٛدٕ روزان۔ تُلہٕ کُلۍ ژٹنَس پٮ۪ٹھ کیٛازِ چھُ سرکارَن ٹھاکھ لوگمُت؟ تِکیٛازِ تُلہٕ پَن چھُ پٲٹھۍ کیٚمٮ۪ن ہُنٛد غذا تہٕ بیٚیہِ چھُ اَتھ ریشم صنعت پٮ۪ٹھ ساسہٕ بٔدٮ۪ن لوٗکَن ہُنٛد اوزکہٕ پکان تہٕ تُلہٕ کُلۍ چھِ اَمہِ صنعت ہٕنٛز بُنیاد۔ پٲٹھۍ پنَس کم کم چیٖز چھِ یِوان ووننہٕ؟ پٲٹھۍ پنَس چھِ شِلوار، قمیٖضہٕ، ٹوپہِ، رُمالہٕ، شال، کلہٕ وَلُن، ڈورِ، دوتہِ تہٕ مہرنٮ۪ن ہٕنٛدِ خٲطرٕ سوٗٹ بیترِ ووننہٕ یِوان۔ بچو، تُہۍ کٔرِو آز یِم سوال جواب۔ انشاءاللہ پگاہ کیٛاہ کٲم آسہِ اَتھ بیٚیہِ، تہٕ تہِ تہِ کرو أسۍ سۭتی، پرو أسۍ یِمن لفظن معنی۔ یٲگۍ گٔے آوارٕ، بے گنٛڈ، تہِ ووٚن مےٚ تۄہہِ راتھ تہِ، یِم نہٕ أکسٕے جایہِ بیٚہن کِہیٖنۍ۔ پھاہ گوٚو وُشنیر، کرۭل گٔے نِکۍ کیٚمۍ، تاپناوُن گوٚو تاپ دیُن، پوٗر گوٚو اَکہِ ساتہٕ پٲدٕ گژھن وٲلۍ، مثلاً ٹھوٚلہٕ پوٗر، پوٗتۍ پوٗر، چھۄکھ۔ کَلہٕ وَلُن گوٚو ٹوٗپۍ، ییٚمہِ سۭتۍ کَلہٕ وَلنہٕ یی۔ تہٕ بَچو، اِنشاء اللہ پَگاہ کَرو أسۍ اَتھ بیٚیہِ سوال جواب۔